اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ چھُس ماسٹر عبدالرشید وانی، UPSC پنجارو پٮ۪ٹھ۔ مےٚ یُس کلاس چھُ آز، سُہ چھُ جماعت ژوٗرِم۔ موضوع چھُ اَسہِ کرکٹ، تٲریٖخ چھُ 28 جُلاے۔ گوٚبرو، کیونکہ أسۍ چھِ سبق کرکٹٕکۍ سوال و جواب کران، آز چھُ اَسہِ سوال نمبر 4 کرُن۔ سوال نمبر 4 چھُ، امپیرن ہٕنٛز کٲم کیٛاہ چھِ؟ مےٚ لیوٚکھ جواب، امپیرن ہٕنٛز کٲم چھِ آسان ہٮ۪س ہُشٲری سان کوسہِ روزُن تہٕ فٲصلہٕ دیُن۔ پتہٕ چھُ گوٚبرو سوال نمبر 5، وِکٹ کیپر سٕنٛز کٲم کیٛاہ چھِ؟ مےٚ لیوٚکھ جواب گوٚبرو، وِکٹ کیپر سٕنٛز کٲم چھِ آسان، یِم بالہٕ بیٹس مینس ژلان چھِ، تِمن چھُ وِکٹ کیپر رٹان۔ پتہٕ چھُ گوٚبرو سوال نمبر اَسہِ کرُن نوٚو، سوال نمبر 4۔ یہِ چھُ بیٛاکھ، یِم ٲسۍ پارٹ، سوال نمبر 3 پارٹ، یہِ چھُ سوال نمبر 4۔ سوال نمبر 4 چھُ، جملہٕ أڑۍ رلٲوِتھ بنٲیِو معنی دار جملہٕ۔ وٕچھو، یورٕ چھِ گوٚبرو أڑہن چھِ ییٚمہِ سایڈٕ جملن ہُنٛد، أڑہن چھِ رلٲوِتھ معنی دار بناوُن جملہٕ۔ امپیر چھُ، اَتھ کیٛاہ رلہِ؟ اَتھ بنیٛا وِکٹن پتہٕ کَنۍ آسان، منٛز چھُ کاہ کاہ کھِلٲڑۍ آسان کِنہٕ وَنان میچ گِنٛدان کِنہٕ کوسہِ روزان؟ گوٚو، اَتھ یی گوٚبرو گۄڈٕنِکِس، امپیر چھُ کوسہِ روزان، یعنی کہِ امپیر چھُ روزان کوسہِ۔ گوٚو، یہِ رَلہِ یَتھ سۭتۍ، امپیر چھُ کوسہِ روزان، بَنیٛا یہِ اَکھ جُملہٕ۔ امپیر چھُ کوسہِ روزان، بَنیٛا نا گوٚبرو یہِ معنی دار جُملہٕ؟ شاباش۔ بیٛاکھ چھُ گوٚبرو، کرکٹ چھُ اَکھ مقبوٗل کھیل، یہِ چھُ اَکھ مشہوٗر کھیل، یہِ بَنہِ بیٛاکھ جُملہٕ گوٚبرو۔ یہِ رَلہِ یَتھ سۭتۍ۔ گوٚو، کرکٹ چھُ اَکھ مقبوٗل کھیل، بَنیٛاو دوٚیِم جُملہٕ۔ ترٛیٚیِم بَنہِ، اَکھ کھِلٲڑۍ چھُ وِکٹَن پَتھ کَنۍ آسان، یَس وِکٹ کیٖپَر وَنان چھُ، یعنی اَکھ کھِلٲڑۍ چھُ وِکٹَن پَتھ کَنۍ آسان، پَتہٕ کَنۍ آسان، یہِ بَنہِ یَپٲرۍ گوٚبرو۔ بیٛاکھ چھُ، أکِس أکِس ٹیٖمَس منٛز چھِ کاہ کاہ کھِلٲڑۍ آسان، بَنیٛاو بیٛاکھ جُملہٕ، أکِس أکِس ٹیٖمَس منٛز چھِ کاہ کاہ کھِلٲڑۍ آسان۔ بیٛاکھ چھُ گوٚبرو، اَتھ مُقابلَس چھُ وَنان میچ گِنٛدُن۔ گوٚو، یہِ چھُ یَتھ سۭتۍ۔ گوٚو، بَنے جُملہٕ اَکھ، یُس یہِ گۄڈٕنیُک جُملہٕ بَنہِ، امپیر چھُ کوسہِ روزان، دوٚیِم بَنہِ، کرکٹ چھُ اَکھ مقبوٗل کھیل، ترٛیٚیِم بَنہِ، اَکھ کھِلٲڑۍ چھُ وِکٹَن پٔتۍ کِنۍ آسان، ژوٗرِم بَنہِ، أکِس أکِس ٹیٖمَس منٛز چھِ کاہ کاہ کھِلٲڑۍ آسان، پوٗنٛژِم بَنہِ، اَتھ مُقابلَس چھُ وَنان میچ گِنٛدُن۔ سو گوٚبرو، اُمید چھِ تۄہہِ آسیو یہِ سمجھ آمُت، یِم سوال گژھن یاد کَرٕنۍ تہٕ بیٚیہِ گژھِ نوٹ کاپی پٮ۪ٹھ یِم لیکھٕنۍ۔ باقٕے وَسَلام، باقٕے سوال کَرو أسۍ پَگاہ۔